خۄدایَن سلامت اُستاد جواد نقویَس، تِمو فرمو اَکہِ لَٹہِ اگر علی پرزناوُن چھُ معاویہ پرزُن، معاویہ پرزُن، مُخالفت چھِ پتہ کَمو کٔر؟ علی سٕنٛدیو پیرو. اچھا، وحبیتٕکۍ پونٛسہٕ رَٹن وول، امریکہٕ کیٛاہ تھام چنٛدٕ رَٹن وول، بہٕ چھُسا ہے آز گوٚو یہِ فاش. فاش کیٛاہ گوٚو؟ یہِ ہسا چھُ ممبر علی یَس پٮ۪ٹھ وَنان معاویہ کٔرۍزیون مُطالبہٕ، یہِ چھُ جُرُم ناقٲبلہِ معٲفی. بہٕ چھُس اکھ لۄکُٹ طٲلبہِ علم، قسمِ خۄدا چھُس یاد کران، وللہی بِللہی تللہی، اگر نہٕ معاویہ پٔرِوُن علی مُرتضیٰ تَگیو نہٕ تۄہہِ، وللہی ما معاویہ تو بے ادہا، خۄداے سُنٛد چھُم قسم معاویہ چھُنہٕ چالاک مےٚ. تُہۍ وٕچھِو کوٚت واتنووُکھ أمیٖرَن لوٗکھ.